مگر تٔمۍ دیُت اَمہِ نیتہٕ، دوٚپُن، بہٕ چھُس دِوان ممبرس بَرن لول، داوودی صٲب گوٚژھ گژھُن رِہا۔ ربا از چھِ منٛگان، تُہُنٛد عیال تہِ آسہِ تَتھ۔ تِم تہِ آسان وٕچھان۔ اللہ۔ تِم تہِ آسان وٕچھان۔ تُہُنٛد عیال تہِ آسہِ وٕچھان، سون بابہٕ صٲب نیرِ تبلیغ کرنہِ۔ تِم لُکھ تہِ آسان پیاران۔ از یی داوودی صٲب خطبہ عیٖز دی، عیٖز ہُنٛد خطبہٕ دی پانہٕ داوودی صٲب۔ مگر سُہ تہِ آسہِ تشنہٕ تَتہِ۔ عٲلِم بنٛد گژھُن۔ عٲلمس چھُ لوے کھوے دیٖنس۔ عٲلِم چھُ نبی سُنٛد وٲرِث۔ عٲلِم چھُ وٲرِث نبی سُنٛد۔ ییٚلہِ یِہوٚے یی قٲد کرنہٕ، بنٛد کرنہٕ، تٔمِس کُس سکوٗن آسہِ؟ یہِ چھُ باسان سکوٗن آسہِ۔ کُس سکوٗن آسہِ؟ دَپان، از مےٚ گژھِ عیٖد ہُنٛد دۄہن مےٚ گژھِ۔ دَپان، از کرتن سون قائد محترم داوودی صٲب آزاد۔ دَپان، داوودی صٲب کرتن آزاد۔ دَپان، داوودی صٲب کرتن آزاد۔ أمِس سۭتۍ چھِ بیٚیہِ تہِ کینٛہہ علماء کرام آمٕتۍ قٲد کرنہٕ، دَپان، تِم تہِ کرُن آزاد۔ محترم ویری صٲب تہِ کرُن آزاد۔ ویری صٲب تہِ کرُن آزاد۔ فردوس قادری صٲب، تِم تہِ چھِ قٲد آمٕتۍ کرنہٕ، دَپان، تِم تہِ کرُن آزاد۔ عبدالمجید ڈار، ییٚمے سایڈُک کَتہِ تام روزان۔ تِم تہِ چھِ آمٕتۍ قٲد کرنہٕ، دَپان، تِم تہِ کرُکھ آزاد۔ تِہُنٛد عیال آسہِ پیاران وٕنکیٚنَس۔ تِمن آسہِ عیال پیاران۔ تِمن آسہِ نہٕ پانہٕ تہِ گژھِ سکوٗنٕے۔ کیٛازِ عٲلمس کَتہِ یِیہِ اَمہِ ورٲے سکوٗن؟ تِم کِتھ پٲٹھۍ آسن تیٚلہِ زندگی گُزاران، راتھ گُزاران، دۄہ گُزاران؟ تِم آسنَے زَن جانوَر گٔمٕتۍ قٲدَس منٛز۔ ربا، تِم کَرُکھ آزاد۔ تِہِنٛزِ آزٲدی ہُنٛد بندوبست کر۔ حاکمَن ہٕنٛدٮ۪ن دِلَن منٛز ترٛاو تہٕ رحم، تاکہِ تِمَن کَرہَن آزاد، تاکہِ تِمَن کَرہَن آزاد۔ ربا، از اوٚن مےٚ یہِ عیٖد وسیٖلہٕ، عیٖد ہُنٛد دۄہ اوٚن مےٚ یہِ وسیٖلہٕ۔ ربا، یہِ گُزشتہٕ ماہِ رمضان تہِ آو، یہِ ماہِ رمضان اوٚن مےٚ یہِ وسیٖلہٕ۔ راتھ اوس یہِ جمعۃ الوداع، سُہ جمعۃ الوداع اوٚن مےٚ یہِ وسیٖلہٕ۔ از کَرُکھ تِم آزاد۔ بیٚیہِ یِم تہِ باقٕے قٲدی چھِ آمٕتۍ قٲد کرنہٕ، ربا، تِم سٲری کَرُکھ آزاد۔ تِم واتناوُکھ بصحت و سلامت عیالَس منٛز۔ تِمَن کۄس عیٖد آسہِ وٕنکٮ۪ن؟ تِہنٛدٮ۪ن گرِکٮ۪ن، ربا، تِم تہِ کر خوشی منٛز شٲمِل۔ تِمن تہِ دِ سۄ خوشی واپس۔ سۄ خوشی چھےٚ یی تِمن تیٚلہِ واپس، ییٚلہِ تِہنٛدۍ تِم قٲد گٔمٕتۍ واپس یِن۔ ربا، تِمن کر تہٕ سۄ خوشی بیٚیہِ واپس عطا۔ سۄ نَیہِ سرٕ کرُکھ سۄ خوشی واپس عطا۔ ربا، بیٚیہِ چھِ منٛگان سٲنِس نارس کر گُلزار، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ چلو، یہِ چھُ ہمشیر، ربا، تٔمِس کر اولادِ نرینہ عطا۔ تٔمِس چھِ ژےٚ کورِ کٔرمٕژ عطا، اولادِ نرینہ کَرُس عطا۔ ربا، تٔمِس کر اولادِ نرینہ عطا۔ ربا، یِہُنٛد ژون وَنُن کر قبوٗل۔ ربا، یِہُنٛد دیُن کر قبوٗل۔